شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ومولانا محمدا عبده ورسوله صلى الله عليه وسلم ارسله بالحق بشيرا ونذيرا بين يدي الساعه من يطع الله ورسوله فقد رشد واهتدى ومن يعص الله ورسوله فانه لا يضر الا نفسه ولا يضر الله شيئا اما بعد قال الله تبارك وتعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم كل نفس ذائقة الموت وإنما توفون أجوركم يوم القيامة فمن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور وقال النبي صلى الله تعالى عليه وسلم ما من أحد يموت إلا ندم قالوا وما ندامته يا رسول الله صلى الله تعالى عليه وسلم قال إن كان محسنا ندم ألا يكون ازداد وإن كان مسيئا ندم ألا يكون نزع أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح آج جمعة المبارك واریا جمعة سانی زندگی منز تم گزرے پتھ کن تم جمعہ تمو مزی نن کان بروٹ کن ون چن معلوم کی اس کس جمعہ آسن قسمت یت ممکن کہ نئے جمعہ آسوین یت کیا پتہ چھ کال بروٹ اس اخ جوان تندرست بہادر مکوس اخ عالم دین بیان فرماون جمعہ دہ
موضوع رودس اڑلکی پت ون پیڑ پٹھ کہ نئی جمعہ کرو انشاء اللہ مکمل بوزن وال پن جائیں یقین کہ نئی جمعہ کر مکمل اور ون ولس تس معلوم کہ نئی جمعہ کر بہ مکمل عجیب اللہ تبارک تعالیٰ سنز قدرت تہند فیصلہ دوستو نئی جمعہ اس جمعہ نماز برونٹ گزریومت پانے اس گزریومت ہم اس انتظارس کہ آج ان مولانا تشریف اس پتم جمعہ موضوع اڑلکی رودمت آج گھ سہ مکمل مگر تمس تس پتہ کی کہ نئی جمعہ آسن بہ یت دنیا مز چناچہ جمعہ نماز برونٹ پوڑک تمس جناز تہ اور جمعہ نماز برونٹ کورک سہ دفن تہ پی چھن بیاک صاحب اس جمعہ دو بیان کرن بیان سپدون کرت ونچس نماز پڑھنا پانسی چس نماز پڑھنا خطیب اس عالم اس حافظ تہ اس عمر رشید تہ اس خود بیٹ پہ ووت بون ونچس نماز پڑھنا تھوڑا سا چکر ہیو آس یوکن بیوٹھ دوپنک بہ ہیک نہ نماز پڑھن کی وی پڑھن بیاکھ ٹھیک حس پڑھن بی نماز مولانا تھوک ڈوک دتھا کیا ہے اور سوس اتس کالس گزریومت مشید مز اس لیے بزرگو دوستو پتہ چھن نو جمعہ نئی جمعہ آسو اس یت کن نہ آسو چلو ٹھیک نئی جمعہ آسو یت بالفرض بی تہ کڑو ژور جمعہ ٲٹھ جمعہ دہ جمعہ چلو وہ جمعہ تہ ترہ تہ ہتھ تہ مگر اکھ جمعہ آس یم دون اس یتہ آسو کہینۍ اس آسو تمہ دۄہ قبرِ مز قبرِ مز ییلہ اس واتو اس پے یاد جمعہ جمعہچ نماز جمعہک دۄہ اور مرنہ پتہٕ یِن چوٗنٛکہِ یِم رٲسٲری راز ہاونہٕ انسانس اَدٕ تَرِ أمِس انسانس فِکرِ جمعہ کیٛاہ اوس یتھ اِرشاد فرمو رسول پاک صلی اللہ علیہ وسلم سید الایام ستن دۄہن ہُنٛد سردار ستن دۄہن ہُنٛد سردار یتھ جمعہس متعلق تِمو فرمو کہِ امے دۄہ چھُ اللہ تعالیٰ ہن آدم علیہ صلاتُ وسلام سٕنٛدِس جسدِ خٲقیَس منٛز روحِ مُبارک منتقل فرمومُت یِہوے جمعہ اوس سُہ یِتھے کٲٹھۍ فرمووُکھ کہِ قیامت ییٚلہِ قٲیِم گژھِ نوٚو عالم یی برونٛٹھ کُن سُہ تہِ آسہِ جُمہٕے تہٕ جُمعہ چھُ بابرکت تہِ جُمعہس چھُ فضیٖلت تہِ جمعہس متعلق فرمو اِرشاد رسول اللہ صلی اللہ علیہ وسلمو شبِ جمعہس منٛز جمعہس منٛز کٔرِو درود شریٖفٕچ کثرت کیٛازِ امہِ دۄہ چھُ اللہ تبارک تعالیٰ خصوٗصی ملٲیکن زٔمیٖنس پٮ۪ٹھ سوزان محض امہِ موٗجوٗب کہِ تِم چھِ درود شریٖف جمع کران کِتھ کٲٹھۍ آسن کران بہرحال یہِ فرمو رسول اللہ صلی اللہ علیہ وسلمو جمعہ دۄہ بالخصوٗص اس لیے گژھِ پرٛٮ۪تھ کانٛہہ انسان کوٗشِش کرُن بہٕ گوٚژھُس کم از کم زٕ ژور ہتھ درود شریٖف دۄہس پرُن چلتے پھرتے باغس منٛز گوٚو یورٕ وتہِ وتہِ پوٚرُن درود شریٖف واپسی پٮ۪ٹھ پوٚرُن درود شریٖف جمعہ دۄہ خصوٗصیت سان قروبِ آفتابس تانۍ انسانس ییٚلہِ کُنہِ چیٖزُک کانٛہہ عادت بنان چھُ سُہ چیٖز چھُ گژھان تہنٛدِ خٲطرٕ پتہٕ سہل تہٕ آسان کینٛہہ دۄہ برونٛٹھ کٔر مسیج مےٚ أکۍ صاحبن مگر بہٕ زانن نہٕ سُہ کینٛہہ پتہ چھم نہٕ کینٛہہ البتہ ملاقات کرٕ بہٕ تٔمِس سۭتۍ کیٛازِ فون نمبر چھُ مےٚ تُہُنٛد تھوٚمُت سیو کٔرِتھ کیلنڈرس پٮ۪ٹھ چھُم لیوٚکھمُت موبایلس منٛز چھُم نہٕ کینٛہہ تٔمۍ ٲس مسیج کٔرمٕژ کہِ الحمدُاللہ خۄداے سٕنٛدۍ فضلہٕ کٔرمٕژ سۭتۍ مےٚ ہسا مۄکلٲے 700,000 کیٛاہ ساس نہٕ کینٛہہ یُتھ نہٕ کانٛہہ دَپہِ وَنَن وٲلِس ما گٔے غلطی 700,000 کیٛاہ دروٗدِ شریٖف دروٗدِ مےٚ ہسا مۄکلٲے کۭتِس کالَس مۄکلٲیِن
سُہ چھُنہٕ بحث اَسہِ کیٚنٛہہ. تٔمِس پانٛژھ ؤری لٔگیا، دَہ ؤری لٔگیا، کٔژ ؤری لٔگۍ سا کِنہٕ وُہ ؤری لٔگِس، مگر یہِ لیوٚکھ تٔمۍ کہِ 70 لَچھ مۄکلٲیِم. دوستو، مُبارک ٲسۍ نہٕ سۄ زِندگی، شُبسٕے مُبارک. اور ییٚلہِ اِنسان دروٗد شریٖف پَران چھُ، تٔمِس چھُ ضروٗر تَمہِ ساتہٕ یِوان خیال حضرت رسول اکرم صلی اللہ علیہ وسلمن ہُنٛد، اور حضرت نبی اکرم صلی اللہ علیہ وسلم شان چھِ سۄ کہِ ہر وقتہٕ چھِ متوجہ پانہٕ اللہ تبارک تعالیٰ تِمن کُن، تِمن کُن. فَإِنَّكَ بِعُیُونِنَا، یہِ چھُ قرآن پاکَس منٛز، ییٚلہِ دُنیاہَس منٛز تشریٖف فرما ٲسۍ تَمہِ ساتہٕ تہِ فرما، فَإِنَّكَ بِعُیُونِنَا، تُہۍ چھِو میٛانٮ۪ن نظرَن منٛز، کٕمَن منٛز؟ تُہۍ چھِو میٛانٮ۪ن نظرَن منٛز، رۄب سٕنٛزَن نظرَن منٛز. گوٚو پَروَردِگار تہِ چھِ تِمن یاد تھاوان ہر وقتہٕ، مَلٲیِک تہِ چھِ تِمن یاد تھاوان ہر وقتہٕ، اُمت ہسا وَنہٕ اے اُمتیو، تُہۍ تہِ تھٲیِو یاد پَنُن رسول اکرم صلی اللہ علیہ وسلم ہر وقتہٕ. ان اللہ و ملائکتہ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحاب سيدنا محمد وبارك وسلم عليهم. بيشك تپز پٹ، ان الله، الله تبارك تعالى پان، وملائكته، بيت هند ملائك، يصلون على النبي، تم چ حضرت نبي اکرم صلى الله عليه وسلم پٹ رحمت نازل کرن، پروردِگار چھُ رحمت نٲزِل فرماوان، ملٲیِک چھُ رحمتُک دُعا کَران. اے کایِنات کیو ایمان والیو، یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما، تُہۍ تہِ پٔرِو درود سلام پنٛنِس نبی کریٖم صلی اللہ علیہ وسلمن پٮ۪ٹھ، تۄہہِ نوازِو پروردِگار. معلوٗم سپدیو کہِ پروردِگارَس تہِ چھُ ہر وقتہٕ یاد رسول اکرم صلی اللہ علیہ وسلم، ملٲیکَن تہِ چھُ ہر وقتہٕ یاد رسول اکرم صلی اللہ علیہ وسلم، اُمتَس فرموکھ ژٕ تہِ تھاوُن ہر وقتہٕ یاد پَنُن رسول اکرم صلی اللہ علیہ وسلم. اور یاد تھاونٕچ اَکھ شکل چھِ اتباع کَرو تِمن، مگر بیٛاکھ شکل چھِ چلتے پھرتے پَرو دروٗدِ شریٖف. کاشہِ مٲلِک تٔمِس پریشٲنی، آسِیَس دم بدم خیالے نبی، کاشہِ مٲلِک تٔمِس پریشٲنی، سارے پریشٲنی کاشَس، آسِیَس دم بدم خیالے نبی، ییٚمِس بار بار آسہِ یِوان خیال کٔمۍ سُنٛد؟ حضرت رسول اکرم صلی اللہ علیہ وسلم ہُنٛد. دُنہِچ پریشٲنی تہِ کاشَس، ٲخرتٕچ پریشٲنی تہِ کاشَس. سٮ۪ٹھاہ مُبارک چھُ سُہ اُمتی، خۄش نصیٖب تہٕ نیک بخت چھُ ییٚمِس پروردِگارَن یہِ دولت نصیٖب آسہِ کٔرمٕژ. حضرت جامی رحمتہ اللہ چھِ فرماوان، بود ہر کسیرا بعالم خیالے، بود ہر کسیرا بعالم خیالے، مُرادر جہاں خوش خیالے محمد صلی اللہ علیہ وسلم، بود ہر کسیرا بعالم خیالے. پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھُ اَکھ اَکھ خیالا، یَتھ خیالَس منٛز سُہ ڈُبیومُت چھُ، یُس خیال تٕہٕنٛدِس ذہنَس منٛز تٕہٕنٛدِس دِلَس منٛز بیوٗٹھمُت چھُ، سُہ چھُ تِمنٕے خیالَن، دُنہیٖکٮ۪ن خیالَن، مُختلِف خیالَن. کانٛہہ چھُ کٲنٛسہِ ہِنٛدۍ محبتَن وولمُت، کٲنٛسہِ چھِ نوکری ہِنٛز تلاش، کٲنٛسہِ چھِ بیٚیہِ کُنہِ چیٖزٕچ ضٔروٗرت. اگر صحت ٹھیٖک چھُس نہٕ کیٚنٛہہ، تہٕ ہر وقت چھُس یِہوٚے خیال کہِ بہٕ کَر گژھٕ تنٛدرُست. اگر غریٖبی چھَس، تہٕ ہر وقت چھُس یِہوٚے خیال دِلَس منٛز کہِ میٛٲنۍ غریٖبی کِتھ کٲٹھۍ گژھِ دوٗر. اگر بَچہٕ پٔرِتھ لیٚکھِتھ وٕنہِ بیکارٕے چھُ بِہِتھ، ہر وقتہٕ چھُس ذہنَس پٮ۪ٹھ یِہوٚے سوار کہِ میٛٲنِس اولادَس کَل میلہِ نوکری، یہِ گوٚژھ پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا گژھُن، یہِ چھُ ذہنَس پٮ۪ٹھ سوار. مگر حضرت جامی علیہ رحمت فرمان، بُوَد ہر کسیرا بعالم خیالے، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھُ پَنُن پَنُن خیالا، مُرادَر جہاں خوش خیالے محمد، یَتھ دُنیاہَس منٛز چھُ مےٚ اَکَے خیال یُس مےٚ سوار چھُ گوٚمُت، یُس میٛٲنِس دٮ۪ماغَس تہٕ دِلَس منٛز پیوستہٕ گوٚمُت چھُ، سُہ چھُ خیالی محمد عربی صلی اللہ علیہ وسلم، رسول تاجدار صلی اللہ علیہ وسلم. تَوَے لیوٚکھُکھ یہِ ہسا چھُ راسُل عاشقیٖن، کیٛاہ چھُ
یہ ہسا عاشقن ہند کیا سردار۔ بہرحال اخ دہ یل اس جمعہ یاد پی اس آسو تمہ سات قبرِ مز کت دیگر تہ پی یاد، شام تہ پی یاد، خوفتن تہ پی یاد، یعنی دنیا پی اس یاد مرن پت، دنیا زندگی پی اس یاد مرن پت۔ پت کیا گس سیدی کتھا، یا تو انسان خوش آرام و راحت من خدا سندس رحمت مز، تات آرام مز یمک تصور ہیکہ انسان دنیا مز کر کہین، یمس اللہ تعالیٰ تہ راض آہ، یمس حضرت رسول اکرم صلی اللہ علیہ وسلم تہ راض آہ، یمس ملائک تہ راض آہ، سبحان اللہ، تمس کچا خوش نصیبی بی عارضی خوش نصیبی نہیں کی دائمی خوش نصیبی، اور یم دنیاچ زندگی بے قدری کرمز آہ دوستو خدائے بچین سہ گھس تتہ بے قدری، تمس آس پریت کن جائے بے قدری ہند بت وچن، مرن وز تہ گھ بے قدر اس قرآن پاکس مز، قبر مز تہ آس بے قدری، مدانی معاشرس مز تہ آس بے قدری، پولیس راتس پہ تہ گھ بے قدر، اعمال یون تولن تت کیا آس بے قدری، آس ذلت رسوائی ورائی آسس نہ کہین نصیبس، حالانکہ یہ زندگی اس آمت تمس تہ دن، مگر تم کر نہ زندگی قدر کہین، تم خرچو یہ زندگی خرچن، یہ مکلن زندگی مکلن، توجہ حدیث پاکس مز لا تزول قدم ابن آدم یوم القیامت، اکس روایت مز عند ربه حتی یسأل عن خمس، بنی آدم سند قدم ڈلن نہ قیامت دہ پروردگارس بروٹ کن، یعنی بنی آدم ہیکن پن مرضی چلت کن، چلن چھ کتھے اخ قدم ہیکن دچن گوڑ کر کہین، دنیا مز اگر کم بوڑ حاکم کنس کن جائے رٹ دپس بہ یتھے دچن گوڑ نیرک ہمدی چس نہ گھن، بالکل یتن تھوک تتھی چھ روزن، دس بت کر ہوکن دکن چھس کر، تو یل پروردگار بروٹ کن آس تتن کت کٹ اجازت ورائی کت گھس انسان، چل ہے تو چل تہ کت، قرآن پاکس مز سون عین المفر کیا بہ چل ہا چل کت، کلا لا وزر، فرموس کت گھ چل ہے مگر چلت ہیک نہ چل ہے تو چل ہے کت، پریت کن جائے خدا سند ملائک تمہیں کن رٹت چلت ہیک نہ کہین، فرمو یوتان پانچن سوالن جواب ہنس کچن، عن عمره فیما افنا، کیا ارشاد فرمومت رسول اللہ صلی اللہ علیہ وسلم، عقل چھ حیران گسن سبحان اللہ، کیا مقدس کلام، کیا جوام الکلم اس رسول اللہ صلی اللہ علیہ وسلم، سبحان اللہ، فرمو انا افصح العرب، تمام عربس من ساری کھت زیادہ فصیح بھائی، یعنی رسول اکرم صلی اللہ علیہ وسلم، اوتھی تو جوام الکلم، مے آو جوام الکلم عطا کر، فرموس عن عمره فیما افنا، یس عمر اللہ تعالیٰ دچ انسانس تت عمر متعلق یہ سوال کرن کت کرت فنا، کت کرت یہ مضمون بڑ گہرائی سان بوز، یہ فرموس نا کت خرچو فیما افنا، کیا کت کرت فنا یہ پنی زندگانی، معلوم سپدو زندگی فنا گھن دوستو، تہ کیا گو فنا گھن، شیش اگر پھٹ تو اچھے شیش کھنج موجود، اچھا نا کتری بان اگر پھٹ تو اچھے کتری موجود، اچھا نا موجود، گو کین کی موجود روزن، مگر اس چیز فنا گھ تمیک کہین چیز روزن موجود کہین، وجود تمیک مکلن، تمیچ مثال کیا، تمیچ مثال شنش مثال، کیا شین یہ کوچ برت ہو کوچ تہ برت، بہ گئی پروس وندس مز اکس بیمارس خبر نظ پروردگار سم گواہ بس کوچ پہ واپس، سوال کیا کوچ اس تنگ یورک شین تس پیمت کوچس مز، یورک شین تس پیمت کوچس مز، گویا بالس کھسن تو بالس وسن،
تمو دوپ ساتھیو دوپک اور نہ چھن وات کی اور چھن وات کیا بنیم پور چھ سوری ویسے تہ اور شین پیومت گتل ونیل پشن ہن تہ پیو یوت شین باغن مز تہ یوت شین پہاڑن پر تہ یوت شین دوستو شین یل مکلیو توتہ کھنج گس آسنی موجود شین کھنج گس نہ آسنی یت کٹ شیش کھنج آس نہ فنا فنا مانی گو یل جون وات جولائی وات بلکہ مئی وات پھر تمن گلین کوچن یپ شین طوفان شین اس یک اس ششر اس آخ شن پیوت ملی نن جائے باغس من گھا آخ شن رس مل تک کن جائے گس پہاڑن پہ تین شین کن جائے ہاں کھانا بدل کن جائے پہاڑا دور کن جائے تک مہ شین باقی چانے نظرن من شین کن جائے ہت گو کت سہ گو فنا کیا گو فن ہک مانی گو وہ تہند یہ کھان وجودا باقی کہین ات بزرگ اخ نصیحت فرما ہو رہی ہے عمر مثلے برف کم ہو رہی ہے عمر مثلے برف کم رفتہ رفتہ چپکے چپکے دم بدم سانس ہے اک رہ روے ملک عدم دف اتن اک روز یہ جائے گا تھم کر لے جو کرنا ہے آخر موت ہے ایک دن مرنا ہے آخر موت ہے ہو رہی ہے عمر مثلے برف کم ات کا شین وار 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 چومن کم کم گسن گو کت پتہ چھن کی یہ پتہ سشرپیو کت زمینس مکلیو شین گو ختم فرموس یہ گس چانہ عمر یہ گس چانہ اس عمر ہن سنمان ہے انسان یہ یگلن یہ یگلن جون گس یون یگل زور رفتہ رفتہ وار وار چپکے چپکے ثپ کرت دم بدم پریت کن سیکنڈس مز پریت کن منٹس مز ووت منٹ ووت منٹ ووت منٹ یل اس یت مسجد پاکس من سی تم سات اس زندگی ون اخ گنٹ کوت اس ون یل اس واپس نیرو یہ گنٹ اس زندگی مز اس ووت تھومت اس گنٹ سانس اک رہ روے ملک ادم رہ رو ون اس وت پکان اس کیا وت پکان مگر گسن کون جس ملک ادمس مز کیا یت ملکس کن سین بوزن سہ ملک اور شاہ کھسن وسن دف اتن کیا اچانک کیا اچانک اک روز یہ جائے گا تھم یہ شاہ رکہ اکہ دہ مکلو قصے چان زندگی گھس ختم بالکل فکر ترن یت کٹ میکڈم ترت سڑکہ لک گاڑین مز پکان دچھن کن تہ وچھان کھوڑ کن تہ وچھان باغ و بہار بازر کیا گرینری سینری درائے بستی نبر درائے مگر پتہ چھن کہین میکڈم اور تیز چلاون انسان گاڑی یل تیز پکہ تم سات چھن بریک تہ لگان مگر اچانک گئی یہ سڑک بتہ ختم اچانک اوتان چھن پتہ بالکل کہین تیز پکان دوستو ات کیا ات پہ نہ میکڈم نہ سڑک نہ زمین بالکل ات پہ ساس بدی کلو میٹر بن بتھ تک تل سمندر سا کیا اس گاڑ آئی گئی اور تک ننی نی آن تور تک خطرناک آب گاڑ گسن اگر کن جائیں ٹاس ٹکر گیا کن جائیں توتہ نیرا ٹاس واس مگر ات ٹاس تین گز گھن گئی بن گئی بن گئی بن اتھے کٹ برابر یل انسان اچانک آو موت کیا مکلے ہن زندگی دپا ٹوٹ حس گزرو کن چھس یت موج حس گزرے نس چھس یت لال حس گزرو دند چھس یت نقلی دند ہیکن یت اس مگر پن دند آن یت چاکن باپ حس گزرو ات چھس یت یعنی نشانی توت کانت کن تہ مگر تہ کان نشانی آس نی یت دوستو وہ گئی پلو ولو ات نشانی ونان کی ات نشانی ونان کی بالکل فنا انسان گسن گو کت ڈاک عالم گو شروع اس پتہ مگر سہ چھ سہ عالم وچھان پنو چشمو یم تم عمل کرم مشید تس گمت چاہے نیک عمل آن کر تم تس مشید گمت کس پتہ مے کوتا سبحان اللہ پور کمس پتہ مے کوتا اللہ اکبر کس لٹ پور مے ونو اک دہ اکس مے دس عمرہ کتہ کرم نس رب سندس گرس منس دپن مے چھ یاد کیا مے چھ حالانکہ عمرہ گوس نا یاد روزن
مگر تم خبر کتیا کر اڑی کر پن ملک پہ یہ روزان ممکن تمیک ریکارڈ ما نیرس پاسپورٹ واسپورٹ دپن دن مے کر مدینہ طیبہ پہ عمر بس آمت طائف پہ خبر کتیا لٹ مے زہرانہ پہ احرام گنڈمت مے حدیبیہ پہ احرام گنڈمت تمس پانس پتہ عمرہ کرمت کتیا معلوم سپدو انسان نیکی تران اخر یاد کتہ تھائی گناہ کت روزن یاد یل نیکی یاد روز گناہ کت روزن یاد مگر یہ سوری ریکارڈ بس مرن تر انسان گزرو یکدم یہ برو کن ہن نم سے گناہ نم سے نیکی خلاص یہ کہ انسان مران دیگر بانگ بوزن کیا بوزن اگر بے قدری آس کرم پن زندگانی دمن لفظن من دینس نوز باللہ من ذالک افسوس تو پشتان بتھ بتھ ورائے چھس نا چارے بی کیا کرے دب افسوس ہا ہا میانے خدائے یہ دیگر بانگ اس بوزن یم سات بدر دنیا اسس خوش نصیب اسن تم دیگر نماز پڑھان مگر بہ پنس موبائل ست بہس گپنن ست تیرن ست بہس کٹائی کران گڑائی کران تم چیز ضروریات زندگی مگر تمہ موجوب اس دین ترائت چھن کی حضرت مولانا شیخ زکریا رحمت اللہ تعالیٰ علیہ تم مریدن خطن جواب لکھن اکس مریدس لکھو خطس جواب واریہ لکھوس تم مجھ اخ جملہ یہ لکھوس میرے پیارے وقتی ضرورتوں کی وجہ سے اپنے معمولات کو کبھی نہیں چھوڑنا میانی دل جگرا میانی ٹاٹھیا وقتی ضرورت موجود اتنا عمل ترائک اتنا مجھ کوتاہی کرک گاؤ چھ گاس ان وقت ضرورت دوستو ڈونکلس چنڈ دین ڈون چھان وقت ضرورت چونٹ والن برن یہ وقت ضرورت کٹائی کرن گڑائی کرن کھاد تراون آب لدن وقت ضرورت بلکہ بتم کھین چائے دام چھن یہ وقت ضرورت وند آب حمام زالن وقت ضرورت خدائے بچائن دند دود کل دود آس دوا پھول کھین یہ وقت ضرورت مکان بناو تو وقت ضرورت اگر غور کرو دنیا پریت کان کام وقت ضرورت مقصد چھن ام مز کان صرف ضروریات زندگی پرموز اتنی ضروریات زندگی موجوب پن عمل ترائک اتنی نماز مز کوتاہی گچھی اتنی تلاوت مز کوتاہی گچھی اتنی ذکر و اذکار مز کوتاہی گچھی اگر کوتاہی گیس ان چیزن مز سیدھی کتھا پشتاون چھس پگہ مگر تم پشتاون ست یہ تمس فائدہ کہین یہ مضمون کور بیان اللہ تعالیٰ قرآن پاکس من جائے جائے دوستو بزرگو درائی سن زندگی بون پنس پانس بس زندگی ہندس تقریباً ون آخری سٹیجس کن پکان سیدھی کتھا جوان ما گھ اس شیٹھ پلس گھس گھس جوان یہ الگ مسلہ کہ اچھے پن وانس ساری بیان کرنے خطر تیار کی گئی دہائی وہ ویری روزن مگر تم روزو میل بروٹس ون کا چاچا اکنی پہ پک بہت کھانا شرار مے چاچا ون بس ون کیا بہدور چاچا کم از کم ون برادر اکنی پہ پک توت گئی کتھا سہ چاچا ون ممکن لکن تم آج کھسان شرارت بس ون چاچا چچ لال وہ گو آج ون انکل جی تمس زیادہ شرارت کھسان سہ باسان لطف پہ لفظ انکل جی دوستو یل شیٹھ وری گھت بڑھ تیل کر تیل کیا سمجھو یہ مے کرو اوتر اکس بزرگس فون عالم تہ خار پاٹ پرسمس حضرت ٹھیک پاٹ چھو وستاد تہ دپن الحمد للہ ٹھیک دپن ٹھیک چھس مسنون زندگی مکلے کیا یہ دہرا بہ بی دپن ٹھیک چھس الحمد للہ البتہ مسنون زندگی مسنون کیا گو مسنون زندگی گئی سہ عمر مبارک اس اللہ تعالیٰ عطا اس کرم حضرت رسول اکرم صلی اللہ علیہ وسلم تم ٲسۍ ترٛہٲٹھ ؤری کٔژ تم کیا ٲسۍ مگر انگریزی ترٛہٲٹھ نہٕ کینٛہہ عربی ترٛہٲٹھ زوٗنہِ حساب ترٛہٲٹھ دپن زوٗنہِ حساب گوس بہٕ پانٛژہٲٹھ وُہُر کیا ونُن زوٗنہِ حساب گوس بہٕ پانٛژہٲٹھ وُہُر آفتاب حساب گوس بہٕ ترٛہٲٹھ وُہُر
کیٛازِ ہَتَس ؤرِیَس منٛز چھِ ترٛٮ۪ن ؤرِیَن ہِنٛز فرق گژھان. اگر شمسی حِسابہٕ کانٛہہ اِنسان ہَتہٕ وُہُر آسہِ کوتاہ شمسی اعتبار، یِتھَے جنؤری فرؤری وَنو کٲشِر پٲٹھۍ، مگر قمری حِسابہٕ محرم ظفر ربیع الاول اَمہِ حِسابہٕ آسہِ گوٚمُت اَکھ ہَتھ تہٕ ترٛےٚ وُہُر، کٔژ اَکھ ہَتھ ترٛےٚ. مصنون زندگی یۄس زندگی اللہ تعالیٰ ہَس عطا کٔرمٕژ رسول اکرم صلی اللہ علیہ وسلم، اور تِمو دِژ اَسہِ، فرمووُکھ اَسہِ، پیشن گویی کٔرٕکھ تاکہِ میون پرٛٮ۪تھ کانٛہہ اُمتی روزِ تیار اَمہِ خٲطرٕ. فرمووُکھ کہِ میٲنِس اُمتَس آسہِ وٲنٛس کَم، میٲنِس اُمتَس چھِ وٲنٛس، یہِ چھُ طے کوٚرمُت پروردِگارَن عزلہٕ، یہِ چھُ لَو محفوٗظَس لیٚکھِتھ، میٛٲنِس اُمتَس وٲنٛس کَمٕے. کۭژاہ؟ ما بین ستین و سبعین، فرمووُکھ شیٹھِ پٮ۪ٹھ سَتَتھ درمیان. کیٛاہ؟ شیٹھِ پٮ۪ٹھ سَتَتھ درمیان. یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم. اَمیُک معنے گوٚو میٛانہِ اُمتُک اکثر طبقہٕ، اکثر لُکھ تِم نیرن دُنیا منٛزٕ، سَتَتھ ہیوٚر آسن نہٕ تِم کینٛہہ، سَتَتھ بۄن آسن، سَتَتھ. اور اگر أسۍ غور کَرو پنٛنٮ۪ن بٔستِیَن منٛز پنٛنٮ۪ن رِشتہٕ دارَن متعلق، یِہوٚے چھُ یِوان لَبنہٕ کہِ تِم ٲسۍ سَتَتھ بۄنٕے. کیٛاہ ٲسۍ؟ شیٹھ ہیوٚر، سَتَتھ بۄن، اکثر لُکھ. خالٕے ٲسۍ کینٛہہ کینٛہہ تِم یِم زَن سَتَتھ ہیوٚر آسن گٔمٕتۍ. اِسلیے چھِ ضروٗری یُس اِنسان شیٹھَس نزدیٖک ووت، اور واریاہو بُزرگو چھُ دُعا کوٚرمُت خۄدایَس، دوٚپُس اَسہِ تھٲیزِ مصنوٗن زِندگی. کیٛاہ؟ تِمَن اوس غلبہ تَمہِ کُے، یُس سنت ہُنٛد عاشق آسہِ نہ سُہ چھُ آسان اَتھ تہِ عاشقٕے، کیٛاہ وَنُن مےٚ کَتھ کیُتھ روزُن ییٚتہِ؟ کیٛاہ فرمووُکھ مےٚ کَتھ کیُتھ روزُن ییٚتہِ؟ البتہ بَس تُرٛہٲٹھ، کٔژ؟ اور اکثر چھِ درٛٲمٕتۍ أتھۍ تُرٛہٲٹھَس منٛزٕے خُلفاے راشِدیٖن بِلخصوٗص. یِہوٚے عُمرِ مُبارک اوس اللہ تعالیٰ ہَن تِمَن تہِ عطا کوٚرمُت، کیٛازِ تِم ٲسۍ نہ خُلفا. کیٛاہ ٲسۍ؟ رۄبَن لیوٚکھ مُقدرَس منٛز، فرق یِم چھِ خلیٖفہٕ رسول اکرم صلی اللہ علیہ وسلم ہِنٛدۍ ہر اعتبارٕ، ظٲہِرَن تہِ تہٕ بٲطِنَن تہِ. اِسلیے پروردِگارَن تھوٚو تِمَن عُمرِ مُبارک تہِ سۄے. چِناج حضرت ابابکر صدیٖق تہِ چھِ تُرٛہٲٹھ ؤری گُزریمٕتۍ، حضرت عُمرِ فاروق تہِ چھِ أتھۍ عُمرِ منٛز گُزریمٕتۍ، حضرت عثمانِ غنی تہِ چھِ گُزریمٕتۍ کَتھ؟ أتھۍ ٲسۍ. مُمکِن کینٛہہ رٮ۪تھ ما آسن ہیوٚر بۄن گٔمٕتۍ، مگر بہرحال یِہوٚے مصنوٗن زِندگی. تَمہِ ساتہٕ پیٚیہِ اِنسانَس یہِ دُنیا یاد، اَفسوس مغرب بانٛگ ٲس گژھان اور بہٕ اوسُس نہٕ مٔشیٖد کُن یِوان کِہیٖنۍ، اَفسوس کۄپتَن بانٛگ ٲس گژھان بہٕ اوسُس نہٕ مٔشیٖد یِوان کِہیٖنۍ. یہِ سون دیٖن چھُ جامع دیٖن، سون قرآنہِ مجیٖد چھُ جامع قرآن. کَمہِ اعتبارٕ؟ یہِ چھُ لیوٚکھمُت علمایہِ کِرامو، فرمووُکھ یہِ کیٛاہ سا آسمان پٮ۪ٹھ نٲزِل کوٚر اللہ تبارک تعالیٰ ہَن تمام اُمَتَن پٮ۪ٹھ، تہِ سورُے سُہ سٲری تعلیٖمات تَمیُک خُلاصہٕ چھُ قرآنہِ مجیٖدَس منٛز. کَتھ منٛز؟ گوٚو تِم علوٗم چھِنہٕ قرآنہِ مجیٖد نٮ۪بَر کینٛہہ تہِ، سٲری چیٖز. اور یِم کمالات، یِم خوٗبی اللہ تعالیٰ ہَن تِمَن اُمَتَن آسہٕ عطا کَرِمَژٕ، تِم سارے کمالات تہِ تِم خوٗبی کَرِ اللہ تعالیٰ ہَن عطا یَتھ اُمَتَس. گوٚو دوٚیمٮ۪ن لفظن منٛز آن چھِ خوٗبا حمدارَن تو تنہا داری، یہِ اوس حضرت جامی فرماوان حضرت رسول پاک صلی اللہ علیہ وسلم کُن کہِ یِم خوٗبی اللہ تعالیٰ ہَن آسہٕ عطا کٔرمٕژ انبیاء علیہ الصلاۃ والسلامن، آن چھِ خوٗبا حمدارَن تو تنہا داری، تِم سارے خوٗبی تہٕ کمالات چھِ یا رسول اللہ صلی اللہ علیہ وسلم تۄہہِ منٛز. خط سبزو لبلالو رخیٖبا دٲری. بہرحال یَتھ اُمَتَس گٔے جامعیت أمِس عطا کَرنہٕ. کِتابَن منٛز چھِ لیٚکھِتھ کٕم کٕم نۄقتہٕ چھِ آسان لیٚکھِتھ. فجر نٮ۪ماز کٔر اللہ تعالیٰ ہَن یَتھ اُمَتَس فرض، فرم فجر نٮ۪مازِ ہُنٛد اِبتِدا چھُ کوٚرمُت آدم علیہ السلامو کٔنۍ. تِمو ییٚلہِ مۄنٛگ رۄبَنا ظلمنا انفُسنا ویلم تک فرلنا وتر ہمنا لنکوٗنن مِل الخاصریٖن، رۄبَن فرمووُکھ منظوٗر، تۄہہِ منجوٗ پروردِگارَس معٲفی قبوٗل چھُ، فجتبا ہُہ رۄبہٕ ہُہ پروردِگارَن نوٲزۍ تِم. فرمو شُکرانَس منٛز پَرٕ بہٕ نٮ۪ماز، فجر نٮ۪ماز پٔرٕکھ زٕ رکٲژ شُکرانَس منٛز، کٔژ؟ سنت چھِ الگ، بہٕ وَنہٕ فرضٕے، فرض نٮ۪ماز پٔرٕکھ زٕ رکٲژ. فرمووُکھ یَتھ اُمَتَس تہِ تھاوو أسۍ فجر نٮ۪ماز،
ताकि मुशाबत गए आदम सलात वसलाम सत अगर कम अज कम औलाद ग मालूस हू आसन गा कि किताबन मन लेखित बूजमुत उलमाए किरामन नश ये कह इंसान गुजरन पमस वारिस आसन पत्क वारिस सीन यह कैंस मालिस जायदाद आई तकसीम गारिस सीन मज ब्या हम तप दि कह ब्या हम नित कह तमें पता बहुस नुंद वारिस कह वारिस औलाद प्रत पता कि मे तर डूकल मे तर मे हिस्सा चूंट कुल मज गो मशत फ्रेसो तो वीडियो मे तर मे हिस्सा जमीन त सो दुकान मज बाग वरासत तकसीम ग गई सारी कर्क वरासत तकसीम अलमाई गिरामो फरमोमुत मगर यह अख वरासत जहरी वरासत यह असल वरासत तुकुन गो नहन न रटने खुद तैयार न रटने खुद कहो सकस वरासत मल समालत मल खूबी मल नीकी तुहद साले आसुन मुत्तकी आसुन परहेजगार आसुन सो वरासत रटने खुद तैयार अब डूकलिस पे गड़ाई फ्रस्तस पे गड़ाई इड़ पे गड़ाई नतीजे द्राव अत खानदान मजम इलमी कमालत अमली कमालत सलाह तकवा तो परहेजगारी तमें रटने खुद तैयार कहें नतीजे द्राव अख वक्त वाति अमि खानदान जुरियत आबाव अजदाद खूबी तिम कहें तम आकसर हाथ फीसदी खाली तम नश वजह क्या वजह से सो वारासत खज कर् रटने खुद रूद नैयार कहें मे नश आए ओत खातून अख बड़ अफसर खातून बहरहाल आखरस पे वो दोपन मुफ्ती सब हे मालिस खुद कर तो दुआ क्या कर मेनिस मालिस खुद कर दुआ सह नमाज पढ़ान कहें सो नमाज पढ़ान चलो आज से वह बदनसीब ये नमाज पढ़ान आख वक्त पढ़ान कहें पगह तर फिक्र अस कौत जुर्म करो यह डक त्रो परवरदिगार ब्रो कहें यह खुद याद खुद फर्ज अथ सोन दोपन मगर सो ना खुद तानन कहें सो खुद तानन तो इस खुद मान सह पट नमाज ओतान पुछ नमस कह मल नाव वो पुछ मे मल नाव सो तुम अमे मूजूब कह मे लगे पता यह कस बदकस्मत बदनसीब न मे दमस दमो कह कलमात पढ़ने खुद तथा पे नावस कड़न तम आदाद ये अम नाव वो मानस मालिस क्या नाव ना परवरदिगार सु गवा हैरान गोस क्या गोस सवाल क्या वजूहत कि यम खानदान अम नाव वो तथा खानदान मे असल जानन अल्लाह ताला मगर मेन अंदाज सासु बदी वली खुदा तथा खानदान मजबित सासु बदी औलिया किराम तथा खानदान मजबित सासु बदी औलिया किराम मे बासन यस अकस अतस पे सासु बदे कलम पोड़मुत सासु बदन आवरदिगार हम वत् बहन आसमुत अमे खानदान और अमे खानदान यूत बोड़ जहरी अखबार पोड़मुत लोखमुत नसब साइनसदान दोस्तों खुद मानन कह इसलिए सो वरासत यस वरासत असल सो इंसान हासिल करने खुद तैयार कहें तो औलाद आदम क्या अज ग सिर्फ डूकल तो फ्रेस तो वीडियो यो सी दोस्तों डूकल हेको मल हेत कसम खुद सुद जमीन हेको मल हेत कम्पलिस हेको मल हेत क्या मल सज खूबी है मल कह क्या आबाव अजदाद कमालत है क्या मल हेत कह अगर यह चीज मल आसन तेल हेक विलायत तो मल हेत हेको ना हेत रोप करोर खर्चाओ विलायत हेको मल हेत कमालत हेको मल हेत तकवा परहेजगारी अना मल मगर यम चीज मल बनान कह अक अकिस दूर दराज इलाकस मज बोड़ वली खुदा सत तमिस सत अड़े शागिर्द अड़े मुरीद अड़े खादिम पत अकिस खास नफर सलाम कर खास खासुल खास सत पन दस
مجھے کسی جوہر کی تلاش ہے. کیا بس علاقس نژنہ آمت یہ وون بس علاقس نژنہ آمت کی بہ وچ یار کپر گرینری کپر پوش باغ کپر مجھے کسی جوہر کی تلاش ہے بہن ھاڑان کس تان جوہر پت ونس دپنس یہ سہ چیز اس مول ہک نیچیز دت کہین یہ سہ چیز اس مول ہک نس دس وڑی دس ڈونکل دس وراثت چس دس مگر یہ بتی کمال یہ ہک مول دت اولادس کہین یوتان سہ ات قابل آس یوتان سہ محنت کر یوتان یہ ھاڑ اہن تیل گھن ڈاکٹر سن نیچو گھس پانے ڈاکٹر بن تیل مولوی سن نیچو گھس پانے پڑھنے رستے مولوی بن گھنا بن مگر تم ہک بنت آدم علیہ الصلاۃ والسلام تہ اولاد ضرور گھس سہ وراثت اس آن سہ کیا گو سہ گئی عاجزی انکساری ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنكونن من الخاسرین فرمو یت امتس تو پروردگار صبح نماز کیا تمہ سات توبہ قبول گومت آدم علیہ الصلاۃ والسلام اس لیے تمو کور شکرانس من پجک ذرا قز کیا پجک شکرانس من فرمو کہ یت امتس تہ تھو آدم علیہ السلام سہ نماز تھوک اس صبح نماز اور قرآن پاکس من وبل اسحار ہم یستغفرون یہ میں امت خوبی سحر وقت کر استغفار کیا کر بتاؤ پیشن حضرت ابراہیم علیہ الصلاۃ والسلام نیو پن صاحبزاد پانس ست مناس مز کھت اکس پہاڑی پہ ترین جائن آو شیطان بتھ تمس لگایا کنہ تو رود بروٹ پکن وات اکس پہاڑس پہ سہ پہاڑ موجود آز تہ تک لکٹ مشیر بنائت مگر تر مجھ ہک نہ انسان تچت کہین بن کن نظر دون ہاون حاجن یہ گئی مسجد مسجد کبش کیا کبش ونان عربی پاٹ کٹس تت جائے اس ابراہیم علیہ الصلاۃ والسلام قربان ہتمت کر اسماعیل علیہ الصلاۃ والسلام تت جائے یل چھر وس نہ کہین شراک پوڑے نہ کہین حضرت دجن گوڑ دون نظر یا دمو تیل بی پھشا وشا کنہ پہ کت شراکہ نظر دک دچک تت اس کٹ کیا اس بالکل ان لڑ ات تو یت جائے سہ کٹ اس تتن ترکو لکٹ مسجد رس بنمس نشان نماز تر من پڑھان کہین کہ تر مجھے وات ولہ والم لینگٹ برڈس کیا مگر پہاڑس پہ کس کھس یہ بن کن نظرا دن اتھے کٹ گاڑی مزے یا اگر پیدل آسا تو ہاون پنس ستین یہ سا گئی مسجد کبش تتن اس کٹ سوزمت اللہ تعالیٰ ہن غبہ مز اسماعیل علیہ الصلاۃ والسلام تروک یل اللہ تعالیٰ فرما وفدیناہ بذبح عظیم اس کور ادل بدل اس کور ادل بدل کیا کور اسماعیل علیہ الصلاۃ والسلام بدل سوز مے کٹ نتو اسماعیل علیہ الصلاۃ والسلام بہ دمے اند بدل فدی کیا دمے بہ فدی دمے بہ گویا زن کور تن چا اسماعیل علیہ السلام قربان ہت وے رٹ کٹ چلو کتا قربانی تہ آئی مجرا قربانی تہ آئی انسان سن قربانی آئی مجرا مگر انسان کور قربان کاٹ آو تمہ بدل فرمو شکرانس مز پڑو ثور رکھ کچ شکرانس مز پچ مل پتھر قاشر ترجم کرس بہ شکران چور رکھ اللہ تعالیٰ ہن فرمو یت امت اس تو پیشن فرض کیا تھوس اد استن کن تہ جائے استن پڑھن چس پیشن کیا یت امت اس گھس مشابت گھن اسماعیل علیہ الصلاۃ والسلام ست ابراہیم علیہ الصلاۃ والسلام ست کیا اخ خلیل اللہ بیاکھ ذبیح اللہ ہت خدا سن ٹوٹ ہت خدا سن ٹوٹ فرمک مش امت ٹوٹ بھن یسن یہ امت نوازن مگر کیسا گھ تہ کرسا گھ تہ کر اس لیے مشابت گھس گھن تھو گھس پیشن ثور رکھ کچھ سنت کیا سن بہ پہ گو آئس یہ خوبی تس اندر پت ووت دیگر کیا ووت قرآن پاکس من واقعہ لیکھت مگر ناو رست کیا ناو رست تفسیرس من یہ ہسا حضرت عزیر علیہ الصلاۃ والسلام قرآن پاکس من او کلذی مر علی قریۃ وہی قاویۃ علی عروشہا
قال أنى يحيي هذه الله بعد موتها فأماته الله 100 عام ثم بعثه قال كم لبثت قال لبثت يوما أو بعض يوم قال بل لبثت 100 عام فانظر إلى طعامك وشرابك لم يتسنه الله تعالى فرماون سشاكس درايو أكي بشتيكين مگر بشتی اوس سوری واران گمت کھنڈ رات یوت بخت نظرن اس تک نار دتمت تت پاش تہ پیمت مز گمت مکان بسان اس تب کہین تم تم قد کر تمت پانس ست لوٹ اس کرمت بیت المقدس اپ درو یہ صاحب اخ افسوس گوس با یہ بشتی وچت دپن اما پروردگار کر سنا کر آباد یت بشتی اما سکس دہا آس واللہ عالم کر سا آباد نہ کر سا آباد چلو بہرحال اللہ کی مرضی برون پان پک دپن جنا صلاح تان کرو تھوڑا آرام ہیو سری مبارک تروک آرام کورک ناشت دان اسک ست بیس سواری ست دراز گوش ہمار ات پیک نندر ہوشیار گئی آفتاب اس وی لوسنے اللہ تعالیٰ فرموس کم لبستا ون سا کتس کالس کورت چھ آرام چھ کتا کال گو یتن ٹھہرت آفتاب کن دتن نظرا دپن دوپہرس بگہ آیوس بہ یوتھ ون چھ آفتاب لوسنے اشقرآن پاکس مس کال لبست یومن آو بعض یوم لبست یومن گڈ ون پروردگار اخ دہ دپن نہ کی تو تقریباً اوڑ دہ گو کیاز گو اوڑ دہ اہن صبح اس مکلومت دہ یل ام سری مبارک ترو آرام کورن ہوشیار یل گو کھفتن تو شام اس نی آفتاب اس لوسمت کی اونجا آفتاب لوس نی ربن فرموس بل لبست 100 عام فرموس ہاتھ وری گوی کوت کال ہاتھ وری گوی یہ اللہ کس قرآن پاکس مز ہاتھ وری گوی ٹھیک دپن اوڑ دہ گوم چلو یہ میز پن قدرت ہاو فنظر الی طعامک و شرابک لم یتسنہ تراو نظر پنس ناشتہ دانس کن ات مزے سین اونمت ست بیے چوٹ وغیرہ نظرا تراو یہ پھورمت یہ کس یہ سین ما خراب گومت لم یتسن تراوس نظر یہ خراب گومت کی تھی پاٹ سدر وار کیا ہاتھ وری گوس ہتس ورس روزا سین سہ ہچنا تر پینا کم سم مکلائے نا سوری منظور الا ہمارک اس دراز گوچس روز ادھر نظرا تراو تر کن کچور اس تمس ست کھر یت ون مگر تب کھر اس قداور دن نظر امس کن نظرا تروہن اکڑی وچن یتن بیاکڑی وچن ہوتن بیاکڑی کلکھا کلکھان کور وچن ہوتن سو کتہ گو پود یم آس تاپ ست ترشیم تو اڑج ربن فرموس تھو اڑجن کن نظر کیف ننشزھا بہ کت کٹ کرک جمع انسان آو نہ کہین پانے گئی جمع اڑج سارے اڑج گئی جمع تم جڑے بنو سکلٹن کم سند خرزن سکلٹن ہمار سکلٹن بنو برابر کیف نن سم منق سہ لہما نظر تھو بہ کت ولس ماز کیا کھوت ماز یتھ پہ کھس جت وت آس بس بس دان کھرن کیا دن مطلب آواز کٔر تم فرمونس نشانی بناوت ث عالمین ہند خطر وہ امس تورس نہ فکر ہاتھ ورس گومت وہ امس گھر گھن تک کس تمس پریس کس یل ون واپس یہ پھور ات بستی کن اس بستی تم دہ واران گمت یہ وچن تک بدل مکان تک رنگ کر اڑین نیول اڑین وزل اڑین کیا تھان عجیب غریب چہل پہل بازر برت لوگ ساسن مز یہ گو حیران اما یہ کس بستی فرموس یہ گئی سوئے بستی یہ گئی سوئے بستی یت متعلق چھ ون ات انا یو یہ حاض اللہ باد موتا وچھتا مین قدرت نس پروردگارا وچھم پتہ گو نا گھر تک کس رزنائس پتہ زیوٹ واقعہ ساروی دپس ہے کس حس دونوں بھوک عزیر عزیر علیہ السلام فرموس کیا حس کران ہاتھ وری گوس غب گمس کوتا کال لاسٹس دونوں یہ ما کان پرون بڑا وڑا دپس آ دید کس نیوک دید نش دید ماج نش نس دید موج بس عزیر علیہ السلام دس گبرو پترو ساو گزرو کرتا لاگو غبئی نس بہت سہ چھس یتس کالس بہت امید آرام کران اس کت لگ پتہ چھکا اس کس ون بہ دس تمس تورات زبانی یاد کیا سہ حافظ تورات اگر ثورات بوزن اسہ یقین
عزیر علیہ السلام بوز میں تورات گئی کریک سرسی عزیر علیہ السلام گو بھی زند اس لیے تم پر تم سات دیدیش نماز پتوری شکرانی کیا پڑن شکرانی کیا جا آفتاب اس لوس نہیں آفتاب اس اللہ تعالیٰ نے فرمو کہ شکرانس من پر تم سے چور رکھ یت امت تو دگر چور رکھ چورے تھو زیادہ تھوس نہیں کی داؤد علیہ السلات وسلام کر منگ منگ پروردگارس قرآن پاکس من اس کو تہن دعا قبول منگ منگ کر تہن قبول فغفر له پروردگارن کو تمن معاف کیا الگ مت قرآن پاکس من لکھ سو واقعہ تمو کر چور رقص نیت کچن پرم چور رقص پڑو سلات شکران مگر یل کانس انسانس خوشی گسن تمس خوشی من ودن یون یس نا یل خوش گس مے یاد پانچ وہر آو اکہ دہ اکس نیچو کچ وہر یہ منظر مے اچھن بروٹ کن بہس لکٹ سہ اس نبر گمت ولایت تور آو پڑت فون وون اس تم زمان یل ون تم مل پتر سمکھے بہت تتھی بہس لکٹ زیادہ لکٹ تہس نا بہرحال مل روٹ نیچو نالہ مت کچ وہر پانچ وہر دوستو مول تس ودان تو نیچو ودان مول تس ودان تو ات نا نس پانچ وہر وچن اولاد پن خطوط یوت تم دن خط بہت نزدیک گوت کی لنڈن اس گوت یہ واقعہ نزدیک اکس جائیں بہرحال گو خوشی مزہ انسان ودان حضرت داؤد علیہ السلام لاج نماز مگر یوتا گو گر تاری فرم ترین پہ پھر سلام کچن پہ ترین پہ پھر سلام مکتوبات من لکھت حضرت مجدد الفی سانس رحمۃ اللہ حوالہ ہیت اللہ تعالیٰ نے فرمو کہ داؤد علیہ السلام نسبت گھس تہذ وراثت گھس بطنی وراثت امتس عطا گھن تو تری کیا تھوک تھک ترے سوال وی رود خوفتن کیا فرم خوفتن پن پان پوڑمت پانے حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو بہ پڑ تمہ سات نماز یم سات لوک سنگت آم سات لوک توہ قاشر پہ خوفتن خوفتن فارسی لفظ خوفتن مان شنگن کیا خوفتن نماز گو شنگنس نماز یعنی یم سات لوک یاد شنگ مت یاد شنگنچ تیاری کران انسان گو ہوشیار فرموس نماز پڑ دہس من تس نماز ون پروردگارا مے شنگن فرموس گوڑ پڑ نماز کیا پڑ نماز پڑ شنگ چون دہ تن عبادت چون رات تن عبادت دوستو یم کوتہ ترین اس فکر مرنے پتہ یم قدر آس کرم زندگی اور ہمیشہ خاطر پتہ آرام تو راحت سو آرام اس ختم گھس نا دنیا آرام ختم گھن دنیا راحت ختم گھن اگر انسان گزرو ترو قبر مز کت مز ون نا تتس نا کمل نا کان چیز دنیا آرام مکلو فی الحال ون وچن پہ مرنے پہ کیا معاملہ گھس امس ست خلاص چھ کہ مے پڑ آئے کریم کل نفس ذائقۃ الموت کہان دپہ بہ نہ چمن یہ پیالہ بہ نہ چمن یہ پیالہ کس پیالہ موت پیالہ مگر پروردگار فرمو کل نفس کیا پریت کان جاندار تت من انسان تہ تت من حیوان تہ چرند پرند تہ تاز تم تہ موت کل نفس ذائقۃ الموت ذائقہ کیا امیک معنی گو ذائقہ گو وچن نون وچن کن چیزس ذائقہ اردو والے ون اس میں سے بھی تھوڑا چکھلے یعنی امس مزہ وچن امیک سیودی کتھا موت مزہ وچن اگر کان ٹٹوین رس چی تو تمس یہ اس مزہ ٹٹوین رس چون صافی اس بروٹ چانا یمن تم گرمی دان اس نیران صافی یک مدر تر دن دودھ ست رلج صافی ماش چی کان ماش چی کان دودھ چی رلائس ماش ست سیودی کتھا ات پہ چون چھس کیا امیک معنی گو یاد چھ زہر پیالہ چون کیا اس دگ تلس اندر اس چٹس اندر زہر پیالہ چھ چون تم سات تیزاب پیالہ چھ چون تیزاب پیالہ یہ تیزاب چٹس چٹس یہ فرمو رسول پاک صلی اللہ علیہ وسلم کت کٹ امس پیون کڑن زو ملک الموت پرسن ملک الموت زو کت کٹ چھ اس کڑن یل امس پیون پیالہ چون کمیک موتک عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم حضرت بہ کیا ونو تہ وہ مثال ہک دمجھا خاطر مثال فرموس کیا
عرض کرن یت کڑ اس کنڈ لوٹ تراو پھمب بوہر مز کنڈ لوٹ تراو یت کنڈی یوت آسن پتہ دموس لکھن یت کٹ سدی کتھا چ سنیریا لوڑ یوت کی سان پھمبس تہ کڑت پانس سیت تمن نہ پھمب تہ کڑت فرموس یت کٹ تم پھمب تہ ان کڑت یت کٹ چ بوہن روح کڑن یوت تکلیف تمس گژھن کیا زہر پیالے چون تیزاب پیالے چون کل نفس ذائقت الموت یا چس چون ماش پیال کیا چس چون ماش پیال چس چون حدیث پاکس مز ایمان والس باسی موت میوٹ کیا موت پیال سہ ڈک ڈک کر ڈک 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 رائے چی کیا چی ڈک رائے اہن موت پیال یہ موت پیال یہ اہند اعمال ہز مانوی شکل ہیت ات مز نماز ہند نور رلت ات موت کس پیالس مز ات مز روزہ رلت ات مز تلاوت رلت ات مز ذکر ات مز نیک اعمال اہند تقوا پرہیزگاری شکل دس یہ چون چھس خوشبو کیا ات سبحان اللہ گلاب گئی اس الگ یہ سوری کیا زندگی ہند اعمال دوستو کس ون تم سات بچم زہر پیال مگر چون پیس اگر تم پنی زندگی قدر آس نہ کرمس کی مختصر یہ کہ واریا کم زندگی اس باقی بہ گوس اوتر اکس بستی مز شام بگوس بیان تت مے وون تت ان ساتھین یمو بہ تور نمت بلومت اسس تمس ونو سا جوانن ہند کیا حالات کیا ہاں جوانن ہند کیا دپن جوانن ہند حالت سو دون چیزن مز مبتلا مس کات مز دپن نمبر اک نش کر کیا نمبر دس زار گندن نمبر دس یعنی ہزار نا کی کہ وٹ روپے تراو تو پتہ گت زار گندو دپن موبائلس پہ زار گندن کت پہ واللہ عالم کیا شکل آس تر موبائل زار ساس بود ہارن ساس بود ہارن راتس اور اس زین آس نشس تمس پونس ضرورت مس آئی افسوس کی بات ہا ہا کلمہ پور مگر یقین چھ کہین جوانا روٹک اوتر اکس جائیں سہ گو بے ہوش کیا گو کت کٹ کیا گو بے ہوش مجھے چھ تن کی مگر گو بے ہوش یل سہ بے ہوش گو یہ وون تم پانے دپن غب مز آو کس تان رجالی غب آو یعنی انسان نہ کی انسانی شکل مز آو کس تان ملائک ہسا کس تم پڑ کنس مز آیت کیا پڑن آیت کیا پڑن آیت روز تمس یاد تک تمس اس صورت یاد قالت الاعراب آمنا قل لم تؤمنوا ولكن قولوا اسلمنا ولما يدخل الايمان في قلوبكم يا اك وفدك مدينه طيبه دور يم جنگلس من روزن اش وفدك اي در خدمت حضرت رسول اكرم صلى الله عليه وسلم يم دور روزن آسن بس شهر نش قصب نش تمن ونا اعراب کیا قالت العراب آمنا اللہ تعالیٰ کر آیت نازل یا رسول اللہ سم یم عربی حمت تہس خدمت مز دپن آمنا اس ایمان ول کیا ایمان ول اس ایمان اونمت ایمان ول آمنا اس پوٹ کلم کل لم تؤمنوا سانہ طرف فرمائیو حض لم تؤمنوا تھی ایمان کی تھی ایمان سانہ طرف فرمائیو تھی بے ایمان لم تؤمنوا ولكن قولوا اسلمنا البتہ دپو ہن اس تہ کلمہ پڑھو اس تہ کلمہ دپو کلمہ پڑھمت اس اسلام تسلیم کرمت مگر آمنا مو ونیو یہ اللہ تعالیٰ فرماون کیاز ولما يدخل الايمان في قلوبكم فرمو ون چھ یہ دلن مز ایمان نوری وتھمت یہ دلن مز ون یقین آمت کہین یہ آیت پڑھ تمس جوانس کنس مز کیاز پڑھس واللہ اعلم یہ اللہ تعالیٰ زانن یا سو رجالی غب یم امس کنس مز آیت پڑ مگر مے کیا مطلب نیو ات کڑت مطلب درو یہ کہ جوانا چھوڑی کلمہ پڑھت چھکا پانس مومن ونان کیا چھوڑی کلمہ پڑھت چھکا پانس مومن ونان زندگی چھکنا وچھن پنی کس کا چھ گزرن لم تؤمنو ایمان نہ چھ نہ کیا کیا سوچین ون دلس مز وتھمت سدی کتا چھ جس خدا سے نافرمانی کر تمس کت گو یقین پد اس شراب چی زار گند ظلم کر بیس بے نماز آس دول کب آس تمس کت سہ کت گو یقین یقین وول ما کر یم چیز یقین چھ یت پاورس
اتھ لگان تار یم آر کہیں گھن تک نزدیک یا کن چندر کن حضرت مجدد الفی ثانی رحمتہ اللہ فرماون کہ یوت اسلام دین نجات کی یوت اسلام دین نجات یعنی ٹھیک کلب پورم کلب پورم اللہ تعالیٰ خیر صلاح نجات خطر ناکافی کیا یوتان یقین وس کت مز دل چین گہرین مز دپ ون کت لگ پتہ یقین چھ ووتمت کن سر انسانس تیل فکر کہ آخرت تیاری کرن کن تتچ پس چھسا کن مدانی معاشر پس بیب جملہ لیکن ات مجدد الفی ثانی رحمۃ اللہ آخری کلام بڑ گہرے سان بوزن فرمو کہ اس کلمہ وول یم کلمہ پورمت آپ مسلمان تہ پانس ون سی آپ مسلمان مگر سہ نافرمانی کران کھانا تیاری دمین لفظن مزہ ونان پروردگارس کہ ٹھک پوز ون ٹھک پوز پروردگار سن دھمکی اس قرآن پاکس مز وعد وعید اس قرآن پاک حدیث پاکس مز یہ دپان یہ سوری اپز یہ سوری فرموس یل یہ ون سوری اپز یہ کت رود مسلمان یہ نئے رود یہ ایمان وول دویم چیز فرموک اگر یہ دپ خدا مگر توت نافرمانی کران امیک معنی گو تمس کت پتہ تمس کت پتہ کت لگ پروردگار سارے پتہ میون ظاہر تہ باطن تہ قرآن پاکن فرمو حسلم فی الصدور دنیا کے انسانوں یل تم معاشر کس مادانس من واتو تہند سین ان مسترا تہند سین ان اندر ان تہ دل کڑن اتے وچھ پروردگار دلس من کیا توے حکم کہ انسان یس عمل کر سہ گھس کر محض رضا حضرت اللہ جل جلالہ مخلوق خاطر اگر عمل کر سہ عمل گھس سوری ضائع سہ کت کٹ گئی ضائع بہت رات شام پہ اکس جائیں بیان کر تک مز اتفاق ستی تفر تم کور مے کیا کال برو فون دن ہتھ مے اکاؤنٹس کی پوس ترم تم واتع یعنی مسیج آیا کن نمس ہے مسیج آئی نہیں مے دپ یہ پانے مسیج سہ ہواس مجھے نچان تو گھس کت سی کتھا میس موبائلس یہ مسیج نا آئی کہین مز گئی پانچ ساٹھ دہ ام کور بی فون تمس ہے مسیج آئی نت پہ نتس ہتھ مے ون تو اکاؤنٹ نمبر کیا لکھت ٹھے چی ترت کت اکاؤنٹس یہ اکاؤنٹ بوزن وی تک پیون تم شُرا حرف لکھن کر شُرا ڈجٹ یہ ون زیرو تھری فائیو وغیرہ مے دس اہن حس ٹھیک حس سرس پندہن تین کورمس آنکار کتن تین پندہ شُرہم یل یون مے دس نا یہ شُرہم نمبر چھ کس نمبر گئیس غلط تب اکے گوس نا غلط تہ دھیان مے کن اکے گوس غلط سہ گھا ات اکاؤنٹس کن بیس اگر نمنمت فیصدی خل خلوص آس کچ اخ فیصدی آس نو خلوص کہیں ریا آس پروردگار فرمائس یہ گو مخلوق کس اکاؤنٹس کت گو معاشرس من یہ مینس ساڑ نے پروردگار مے پوری نماز مے کوری حج مے پھلائیں پھلائیں کام کر رب فرمائس کہ مینس اکاؤنٹس چون آمت کی چون اکاؤنٹ خالی اللہ تعالیٰ دین تم نش نجات کل نفس ذائقۃ الموت پریت کس نفسس چون موت پیال وإنما توفون أجوركم يوم القيامة اے دنیا کے انسانوں قیامت دو یو تہ پور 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 بدل دن پور بدل یعنی نیکی آسو کم تم بدل تہ بدی آسو تم بدل تہ فمن زحزح عن النار اس تم دہ بچاؤ آو دوزخ نار نش وہ ادخل الجنة فاصل گوس جنت فقد فاز یقیناً بس یہ یوت کامیاب یہ یوت وَمَا الْحَيَاةُ الدُّنْيَا إِلَّا مَتَاعُ الْغُرُورِ فرموک دنیا زندگی کیا چھو تہ ونان خوش نصیب انسان پنس پانس سمجھن کہ مے چھ یز جائیداد تیز فرموس دوکھک سامان چھ کیا چھ این سوت یہ گژھ ختم اکہ دوہ حدیث پاک پور مے تتھ کر ترجم ما من احد یموت الا ندم ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم یس انسان مرن چھ پشتاون کیا پشتاون ہائے افسوس قالوا وما ندامت يا رسول الله صلى الله عليه وسلم عرض آو کرنے حضرت کیا چھ پشتاون وجہ ان كان موسنا ندم الا يكون ازداد اگر مرن وول نیکوکار چھ صالح اس پشتاون افسوس مے آسے بہن کرمس مے آسے بہ ہیکا وت وت کل ولہ حد پڑھت بہ ہیکا وت وت درود شریف پڑھت استغفار پڑھت ترم کلم پڑھت کرن کیا اوسو گاڑ چلاون چلاون ہیکا اللہ اللہ کرت اگر سکوٹر چلاون چلاون چھنا انسان کت کرن گاڑ چلاون چلاون چھنا انسان موبائلس پہ کت کرن بیس سی تو یہ کیا نا زبان سے اللہ اللہ کینت کی کرت یہ پشتائے افسوس کی بات مے پھلائیں پھلائیں وقت ضائع گومت وہ ان کا نا مسین ندیم اللہ کو نہ نہ زا فرموک اگر یہ موت
توبہ رستی کیا یہ دن پگہ کرو کل کت کرو فرمو یہ پشتائے افسوس مے کیا گیا بہت دپن نئی وری بنو منیک حضرت مجدد الفسانی شیخ احمد سرہند علیہ رحمت روایت کرم نقل روایت بل مانا شت ونان گو الفاظ ثابت کیا مانا ثابت حلق المصوفون فرموک یس انسان نیک کام ون پگہ کرو کیا کرو نئی رت کرو ٹالن اس پت پت فرموک ہلاک گس کیا اچ ون تصویف التصویف شاعر الشیطان یلقی فی قلب المؤمن فرموک دینی کام ٹالن پگہ گسو نئی رت گسو ون کیا گو سر یسن اس پڑھو ون پڑھو چیر پہن شام پت پڑھو پتہ نند پی فرموک یہ شیطان سن اثر کم س گو ایمان وول دینی کامین مز یہ ونن کی تھی آج کا کام کل پر مت چھوڑو البتہ پتہ لیکن حضرت مجید الفسانی کیا کلام ہاں کمینی دنیا کے کام کو اگر کر پر ٹالے کمینی دنیا کیا کمینی کو بے وفا کمینی دنیا کے کام کو اگر کر پر ٹالیں گے تو کوئی حرج نہیں کوئی حرج اللہ تبارک تعالیٰ دین ونن والس تو بوزن والس توفیق اللہم لک الحمد کل ولک